اگر نہٕ تۄہہِ یہِ ٹماٹر بیول آسہِ گرِ موٗجوٗد کِہیٖنۍ، اگرے تۄہہِ وۄزُل ٹماٹر آسہِ گرِ، تہٕ یہِ ترٛاوو أسۍ یہِ ژکُل أکِس أکِس ڈبس منٛز۔ اَمہِ پتہٕ چھِ یِم پانٛژھ جار اَسہِ، یِمن منٛز ترٛاوو أسۍ یہِ وانٛگن بیول۔ یپٲرۍ یہِ زٲلۍ ہیوٗ چھُ آسان، یہِ چھُ تھاوُن بۄن کُن، تِکیازِ أتھۍ چھِ نیران موٗل۔ یِمن چھِ أسۍ ٹی ایل ایم تہِ بناوان سکوٗل باپتھ، تہٕ بیٚیہِ چھِ أسۍ یِمن منٛز بیول تہِ رُوان۔ السلام علیکم، أزکِس یتھ ویڈیوس منٛز ہاوو تۄہہِ أسۍ کِتھ کٔنۍ کروکھ أسۍ یِم پلاسٹک دۄدٕ ڈبہٕ، یِم أسۍ دٲرِتھ چھِ ژھٕنان، تِم استعمال، تہٕ اتھ منٛز ترٛاوو أسۍ میٚژ تہٕ رُوہوکھ بیول۔ تہٕ کرو أسۍ جلدی جلدی أزیُک ویڈیو شروع۔ گۄڈٕنیتھٕے کرو أسۍ میٚژ تیار، تہٕ اَمہِ باپتھ چھُ یہِ سُرٕ بوٚن، یَتھ منٛز چھُ گُہہ، سوٗر، میٚژ یِکوَٹَے رَلٲیِتھ۔ یہِ اوس وَنٛدَس پوٗرٕ سڑیومُت۔ وٕچھِو، یہِ میٚژ سوٗر چھُ پانہٕ ؤنۍ رَلیومُت تہِ، تہٕ یہِ چھُ سڑیومُت تہِ۔ ییٚتھۍ منٛز رُوو أسۍ بیول أزیُک۔ وٕچھِو حظ، کیُتھ بوجر چھِ یَتھ بَنیمٕژ، نرم۔ یہِ بَرَن بہٕ یَتھ بالٹیٖنَس منٛز، فُل بالٹیٖن۔ وٕچھِو حظ، یہِ بوٚر مےٚ یَتھ فُل بالٹیٖن۔ تہٕ یہِ پَکناوو أسۍ وۄنۍ پارکہِ کُن۔ تَلہٕ ترٛوو مےٚ یہِ موم جام شیٖٹ تہٕ ییٚتھۍ پٮ۪ٹھ پھِرٕ اَسہِ یہِ سٲرٕے میٚژِ ہن۔ وٕچھِو حظ، یَتھ بالٹیٖنَس منٛز چھِ وٕچھان تُہۍ یہِ کرٛہِنۍ میٚژ۔ یہِ کیٛازِ چھِ کرٛہِنۍ؟ تِکیٛازِ یہِ چھِ أسۍ نیٚبرٕ کَنۍ سٲرٕے ژھۄٹھ زالان۔ تہٕ اَتٮ۪ن چھُ سَمیومُت یہِ ؤریَس یہِ ڈِیَر، تہٕ یَتھ زَن پوٗرٕ وۄنۍ کھاد چھِ بَنیمٕژ۔ یہِ چھُس بہٕ پنٛنٮ۪ن پوشَن منٛز یا گملَن منٛز یا پنٛنہِ وارِ منٛز استعمال کران۔ تہٕ یہِ ترٛاوو أسۍ ییٚتھۍ میٚژِ پٮ۪ٹھ۔ یَپٲرۍ چھِ مےٚ أنۍمٕتۍ یِم ہوٚکھۍ پَنہٕ ؤتھٕر، یَتھ منٛز چھِ کینٛہہ ہوٚکھۍ سبزی دٮ۪ل تہِ، تہٕ بیٚیہِ چھِ یہِ نِچ سبزی دٮ۪ل تہِ۔ دَپان، ییٚلہِ تہِ کینٛہہ بیول آسِوٕ تۄہہِ رُوُن یا کینٛہہ تھل آسِوٕ رُوٕنۍ، تہٕ تَتھ گژھِ گۄڈٕنٮ۪تھ تَلہٕ ییٚمیُک وار ترٛاوُن، ییٚمیُک وار ترٛاوُن تہٕ پٮ۪ٹھٕ ترٛاوٕنۍ میٚژ، اَمہِ سۭتۍ چھُ بیول کھسان اَصٕل۔ أسۍ تہِ کَرو یِہوٚے ٹرٛک استعمال۔ یہِ میٚژ رَلاوو أسۍ وۄنۍ پانہٕ ؤنۍ سٲرٕے۔ اَصٕل پٲٹھۍ مِکس کٔرِتھ چھِ وۄنۍ اَسہِ یِم بَرٕنۍ۔ تہٕ اَمہِ باپتھ چھِ مےٚ یَپٲرۍ تھٲومٕتۍ یِم دۄدٕ ڈَبہٕ۔ یِم تہِ دۄدٕ ڈَبہٕ چھِ أسۍ گَرِ استعمال کَران یا بازرٕ چھِ آسان کُنہِ جایہِ پٮ۪تھ، بہٕ چھُس تِم تُلان تہٕ تھاوان جمع کٔرِتھ، تِکیٛازِ یِم چھِ لَگان اَسہِ پَتہٕ ضوٚرَتھ۔ یِمَن چھِ أسۍ ٹی ایل ایم تہِ بَناوان سکوٗل باپتھ، تہٕ بیٚیہِ چھِ أسۍ یِمَن منٛز بیول تہِ رُوان۔ وٕچھِو حظ۔ یِمَن دۄدٕ ڈَبَن چھِ مےٚ میکھِ سۭتۍ زَدٕ کٔرمٕتۍ۔ زَدٕ کَرٕنۍ چھِ ضروٗری، تِکیٛازِ اگرے اَتھ منٛز ایکسٹرا آب روزِ، سُہ نیرِ یِموٕے زَدو کِنۍ نٮ۪بر۔ یہِ چھُ پلاسٹک، اَتھ منٛز چھِ میٚژ روزان گرم تہٕ بیول چھُ یِوان جلدی جلدی زٮ۪تھ۔ ییٚمہِ بَرِ بہٕ ترٛاوٕ یَتھ یِم سبزی کھنٛجہِ اَکھ زٕ، بیٚیہِ ترٛاوہوس یِم پَنہٕ ؤتھٕر اَکھ زٕ اوٗرۍ تہٕ پٮ۪ٹھٕ لگاوو أسۍ یَتھ یہِ میٚژِ بَرٲے۔ وٕچھ حظ، پٮ۪ٹھٕ دِمو أسۍ یَتھ دَب دَب تہٕ تھاوو أسۍ یِم سایڈَس کُن تہٕ بَرو باقٕے تہِ یِتھَے کٔنۍ۔ ترٛاوہوس یہِ سبزی پیوٗنٛتاہ، بیٚیہِ ترٛاوہوس یِم بیٚیہِ ہوٚکھۍ پَنہٕ ؤتھٕر، پٮ۪ٹھٕ بَرہوس بیٚیہِ میٚژ۔ دِمہوس پٮ۪ٹھٕ دَب دَب، سٮ۪ل سٮ۪ل، زیادٕ سٮ۪ل چھَنہٕ دِنۍ ضوٚرَتھ کینٛہہ۔ تہٕ تھاوو أسۍ یِم اَکہِ اَکہِ لٲگِتھ یَپٲرۍ۔ یِم بٔرِتھ سٲری اَکہِ اَکہِ تہٕ تھاووکھ أسۍ یِم یِکُن سایڈَس تیار کٔرِتھ۔ وٕچھِو حظ کۭتیٛاہ، 18 گِلاس سَمے اَسہِ یِم، وٕچھِو حظ۔ تہٕ وۄنۍ لاگو أسۍ یِمَن منٛز بیول وَوُن۔ یہِ چھُ مےٚ اَتھَس منٛز ٹماٹر بیٲلۍ پیکٮ۪ٹ۔ تہٕ یہِ رُوو یَتھ منٛز۔ اگر نہٕ تۄہہِ یہِ ٹماٹر بیول آسہِ گَرِ موٗجوٗد کِہیٖنۍ، اگرے تۄہہِ وۄزُل ٹماٹر آسہِ گَرِ، تہٕ ییٚتھۍ کَرو أسۍ لۄکٕٹۍ لۄکٕٹۍ سلایسٕز، یِتھ کٔنۍ مےٚ چھِ کٔرمٕتۍ۔ تہٕ یِم سلایسٕز رُوہوکھ أسۍ یِمنٕے منٛز۔ یِمَن تہِ چھِ اَصٕل ٹماٹر تھل کھسان۔ ٹماٹر اَکھ نیوٗ مےٚ، اَتھ کٔرۍ مےٚ یِم زٲیِل زٲیِل ژَکَل۔ وٕچھِو حظ، یَتھ چھُ یہِ أنٛدرٕ بیول نیران نوٚن اَسہِ۔ تہٕ یہِ ترٛاوو أسۍ یہِ ژَکُل أکِس أکِس ڈَبَس منٛز۔ یَتھ منٛز تہِ ترٛاوہوس، یَتھ ترٛاوو بیٛاکھ اَکھ، یَتھ ترٛاوو بیٛاکھ اَکھ، تہٕ ییٚتٮ۪ن ترٛاوہوس بیٛاکھ اَکھ۔ وٕچھِو حظ، تہٕ یَتھ ترٛاوو أسۍ پٮ۪ٹھٕ یہِ میٚژِ لیر تہِ زٲیِل ہلکہٕ۔ وٕچھِو حظ، ہاونہٕ یوت چھُ اَتھ یہِ میٚژ یِتھَے کٔنۍ۔ بیٚیہِ رَژھِ تہِ ترٛاوہوس تھوڑا بہت، کیٛازِ اَتھ ترٛاوو أسۍ پٮ۪ٹھٕ آب، یُتھ پَتہٕ یہِ زٮ۪تھ یِیہِ۔ ٹماٹر بیٲلۍ پیکٮ۪ٹ تہِ کھوٗل مےٚ، یَتھ منٛز درٛاو یہِ سفید اینوَلَپا ہیوٗ۔ أتھۍ منٛز چھُ یہِ بیول أنٛدرٕ، وٕچھِو حظ۔ ییٚمہِ منٛز کٔڑۍ مےٚ یِم بیٲلۍ پھٔلۍ أڑۍ، أڑۍ چھِ ییٚتھۍ پیکٹَس منٛزٕے، تہٕ یِم ترٛاوو أتۍ دوٗرِ دوٗرِ یَتھ منٛز۔ ترٛٮ۪ن منٛز رُوو أسۍ یِم۔ ییٚلہِ پَتہٕ یِم زیتھ یِن، پَتہٕ ییٚلہِ تھل یَتھ کھسہِ، پَتہٕ رُوو أسۍ یہِ دوٗرِ دوٗرِ۔ یَتھ تہِ ترٛاوو أسۍ پٮ۪ٹھٕ ہلکہٕ میٚژِ پھوٚلہ پھوٚلہ، زیادٕ نہٕ کینٛہہ، ہلکہٕ بس، تھوڑا بیولٕے یوت غٲب گژھِ۔ تھاوو أسۍ یِم سایڈَس کُن، یِم ترٛےٚ تہِ، تہٕ یہِ پیکٮ۪ٹ تہِ تھاوو سایڈَس کُن۔ اَمہِ پَتہٕ چھِ یِم پانٛژھ جار اَسہِ، یِمَن منٛز ترٛاوو أسۍ یہِ وانٛگَن بیول۔ ییٚکیٛاہ کوٚڑ اَسہِ یہِ وانٛگَن بیول تہٕ وۄنۍ ترٛاوو أسۍ یَتھ یہِ تھوڑا تھوڑا۔ چھِ حظ؟ پانٛژَن منٛز چھُ اَسہِ یہِ وَوُن۔ أسۍ تھوڑا دوٗر دوٗر اَتھٕ سۭتی تہٕ رَلاوہون ہلکہٕ۔ تَمہِ منٛز تُلو أسۍ ہلکہٕ بوکا بوکا تہٕ ترٛاوو أسۍ یَتھ پٮ۪ٹھٕ۔ یہِ چھُ اَسہِ لٲر بیول تہٕ یَتھ کٔڑۍ مےٚ اَتھَس منٛز یِم کینٛہہ لٲر بٲلۍ پھٔلۍ تہٕ اَمہِ پَتہٕ رُوہوکھ أسۍ یِم، مگر یَتھ چھُ تھاوُن یہِ کھڑا۔ یَپٲرۍ یہِ زٲلۍ ہیوٗ چھُ آسان، یہِ چھُ تھاوُن بۄن کُن، تِکیٛازِ أتھۍ چھِ نیران موٗل تہٕ ہیوٚر کُن چھُ پَتہٕ کھَسان اَتھ کُل۔ چھُ حظ؟ باسان یِم گِلاس آسان بٔڑۍ۔ یِمَن سارنٕے گِلاسَن منٛز یِم ؤیِتھ یِم لٲر بیٲلۍ، پٮ۪ٹھٕ ترٛاوو أسۍ یَتھ تہِ تھوڑا سا میٚژِ زیلا زیلا، تِم بیول بنٛد روزِ۔ وٕچھِو حظ، یِم گٔے اَسہِ سٲری گِلاس وۄنۍ تیار تہٕ یِم تھاووکھ أسۍ یَتھ کُلِس تَل سایڈَس۔ بسم اللہ۔ یِم تھاووکھ أسۍ ییٚتی، تِکیٛازِ ییٚتٮ۪ن چھُ دٔچھُن تہِ، تاپھ پیٚیہِ اَتھ تہٕ یی زٮ۪تھ تہِ۔ تہٕ یِم روٗدۍ وۄنۍ صحیح پٲٹھۍ، یِمن ترٛاوو أسۍ پٮ۪ٹھٕ آبہٕ لبا لبا، یُتھُے یہِ پتہٕ زٮ۪تھ یِن۔ یتھ پوشہِ بیڈس اوس اسہِ وومُت ڈسمبرس منٛزٕے یہِ رُہن۔ رُہن چھُ آمُت وۄنۍ زٮ۪تھ، اتھ چھُ پٔژھ تہِ درٛامُت تہٕ یہِ گژھِ اکہِ دۄیہِ ریٚتہِ وۄنۍ تیار۔ مےٚ اوس ونٛدٕ برٛونٛہہ کینٛہہ چوکندری ہاکہٕ بیول تہِ روومُت۔ اتھ چھِ یِم چوکندری ہاکہٕ مۄنجہِ کھٔژمٕژ۔ وٕچھِو حظ، یِم چوکندری ہاکہٕ مۄنجہِ چھِ صحتہٕ باپتھ واریاہ مُفیٖد۔ اتھ چھِ أسۍ سلاد بناوان یا سِنۍ رنان۔ یِمن دۄدٕ ڈبن منٛز یہِ بیول ووو اسہِ، اتھ ترٛٲو مےٚ پٮ۪ٹھٕ آبہٕ لو تہِ، تہٕ یپٲرۍ ووت مغرب تہِ، پرو نٮ۪ماز۔ میانہِ خٲطرٕ تہِ ٲسۍزیو دۄیہِ خٲر کران، پننہِ خٲطرٕ تہِ ٲسۍزیو دۄیہِ خٲر کران۔ بیٚیہِ میلو جلدی، تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبس حوالہٕ۔